ٹھٹھے بچو السلام علیکم ورحمۃ اللہ وبرکاتہ، چوٗنٛکہِ تُہۍ چھِو ٲٹھمہِ جمٲژ پَران، مےٚ چھُ تۄہہِ نِش سَبجَکٹ کَشمیٖری، تہٕ راتھ یُس یہِ رَفا کَتھَس اَسہِ یِم سوال نمبر دوٚیِم اوس اَمِکۍ ترٛےٚ پاٹ کَرے اَسہِ راتھ، آز چھِ اَسہِ سوال نمبر ترٛیٚیِم کَرُن اَمیُک أکِم پاٹ، تہٕ یُس اَتھ دوٚیِم پاٹ چھِ یہِ چھِ سیوٚدُے اَتھ یہِ نظم کَرٕنۍ یاد، مگر گۄڈنِکِس پاٹَس منٛز کیٛاہ چھِ وَنان، رَفا کَتھ نظم پٔرِتھ لیٚکھِو زدنہِ تہٕ بُلبُل سٕنٛز دٔلیٖل پنٛنٮ۪ن لفظن منٛز، تھٲیِو نظر بہٕ وَنمو اَتھ منٛز یِم جُملہٕ یِم تھٲیزیو یاد، دَپان اَکھ بُلبُل اوس پھل پھٔلۍ ژھانٛڈنہِ صُبحٲے پنٛنہِ آلہِ منٛز درٛامُت، شامَس اوس تَس ژیر گوٚمُت تہٕ وٕنۍ اوسُس نہٕ اَنہِ گٔٹِس منٛز پَنُن اول اَتھِ یِوان، سُہ اوس پریشان تہٕ ناوُمید گٔژھِتھ اوس أکِس لنٛجہِ پٮ۪ٹھ بِہِتھ سونٛچان زِ وٕنۍ کوٚت گژھٕ تہٕ کیٛاہ کَرٕ، أتھۍ منٛز گٔے اَتہِ اَکھ زُتٕنۍ پٲدٕ تہٕ تٔمۍ ووٚنُس ژٕ مہٕ ہار ہٮ۪مَتھ، بہٕ ہاوَے ژےٚ ٲلِس تام گاش تہٕ بیٚیہِ ووٚننَس اَسہِ پَزِ اَکھ أکِس سُنٛد مَدَد کَرُن، تہٕ اَمہِ پَتہٕ چھِ ٹایٹو بَچو سوال نمبر ژوٗرِم کیٛاہ چھِ، یِمَن شعرَن بَنٲیِو نثر، آلہِ نِش چھُس دوٗر پیٚمُت شام گوٚم یَتھ اَنہِ گٔٹِس منٛز کور گژھٕ وٕنۍ کیٛاہ بَنیو، یِم چھِ أکِم پاٹ أمۍ تھٲیِو نظر بہٕ سَمجاوٕ، یَتھ شعرَس منٛز چھِ بُلبُل پنٛنہِ غفلَس کِنۍ پریشان گٔژھِتھ یہِ وَنان زِ بہٕ چھُس آلہِ نِش سٮ۪ٹھاہ دوٗر تہٕ پٮ۪ٹھ چھِ اَنہِ گٔٹ تہٕ وٕنۍ کوٚت گژھٕ تہٕ کیٛاہ کَرٕ یَتھ خوفناک اَنہِ گٔٹِس منٛز، اَمہِ پَتہٕ چھِ وقت مُشکِل گژھِ نہٕ ترٛاوُن زانٛہہ تہِ آش، کَر سَکَر وۄتھ ترٛاو غم ہاوَے بہٕ گاش، یَتھ شعرَس منٛز چھِ زُتٕنۍ بُلبُلَس وَنان زِ مُشکِل وقتَس منٛز گژھِ آش تھاوٕنۍ زِ خۄداے چھِ چارٕ کَرَن وول، وۄتھ ترٛاو غم پریشٲنی بہٕ کَرَے ژےٚ گاش ہٲوِتھ چٲنِس ٲلِس تام واتنَس منٛز مَدَد، تہٕ اَمہِ پَتہٕ چھِ ٹایٹو بَچو سوال نمبر پوٗنٛژِم، یہِ چھُ پَرُن تہٕ سَمجھُن چھُ اَتھ منٛز، بیٚیہِ چھِنہٕ اَتھ منٛز کَرُن کینٛہہ، اَمہِ پَتہٕ چھِ سوال نمبر شےٚ، زوٗ لوسُن چھِ محرٕ زوٗ چھِ ناوُت گوٚو اِسم تہٕ لوسُن چھِ کرٛاوُت گٔے فیل یعنی کٲم، بۄنہٕ کَنۍ دَرٕج ناوٕتۍ تہٕ کرٛاوٕتۍ رَفقت رَلٲوِتھ بَنٲوِو ماورٕ تہٕ معنی لیٚکھِتھ وَرتٲیِوُکھ جُملَن منٛز، یعنی یِمَن چھِ اَسہِ معنی تہِ لیٚکھُن پَتہٕ چھُ یِمَن جُملہٕ تہِ بَناوُن، گۄڈنیُک پاٹ چھِ زوٗ دیُن گوٚو مَرُن، زوٗ دیُن گوٚو مَرُن ژٕ وَن تہٕ مےٚ زوٗ تہِ دیُن بہٕ دِم، تہٕ پَتہٕ کیٛاہ چھِ بیٛاکھ پاٹ، زوٗ کھَسُن مَرنَس نزدیٖک آسُن یعنی واتُن، تٔمِس اوس وٕنۍ زوٗ کھَسان، پَتہٕ چھِ بیٛاکھ پاٹ زوٗ ژھیٚنُن گوٚو تکلیٖف واتُن، معنی اَتھ مےٚ ژھیوٚن زوٗ کٲم کَران، ژوٗرِم پاٹ چھِ زوٗ اَژُن زِندٕ گژھُن، ژٕ وٕچھِتھ ژاو مےٚ نوٚو زوٗ، تہٕ یہِ اوس ژوٗرِم پاٹ، اَمہِ پَتہٕ کیٛاہ چھِ زوٗ ژَٹُن سخت محنت کَرٕنۍ اِمتِحان پاس کَرنہٕ باپَتھ چھِ زوٗ ژَٹُن پٮ۪وان، پَتہٕ کیٛاہ چھِ پَتہٕ چھِ
شیم پارٹ زو پھیرون کیا چھ زو پھیرون گو ہیس یون ہیس یون بت کھیت پھیور مے زو بت کھیت پھیور مے زو تو تٹ بچو یہ اس پہ شیم پارٹ اتنی